عمر متعلق اکھ سوال، علمس متعلق اکھ سوال، ژے کٔژ عمل کر تھا پہ، مگر مالس متعلق ز سوال، مالس متعلق مالدارس ز سوال پرس. من عین اکتسب، ژے کمو وتو یہ حاصل کر، وفیما انفق، کمن واتن من کور خرچ، یہ پانس حاصل کرنے یوت کمات، یہ رچ وت لاگن تمات، اتنس حساب، ات خرچاس حساب. رب کائنات سندس دربارس من ات متعلق باز گشت کرنا، ات متعلق یہ پرسن کانت انسان اس پنس جسمس ماز کھال رزق حرام نار امس ات جسمس زیادہ حقدار جہنم الا كانت النار اولى به ات جسمس پت شبن جہنم معمول سنگے معمول تیوت معمول یوتا سمجھا فرماون ول حضرت سرور کونین محمد رسول اللہ صلی اللہ علیہ وسلم روایت صحیح مسلم روایت اندر کیا کمزوری روایت صحیح اور رسول اللہ صلی اللہ علیہ وسلم نے فرماون آسمانی تصدیق ما ينطق عن الهوى پنی خواہش سے تم بولان ان هو الا وحی یوحا یہ کیسا تم بیان جیرش کران سچ آسان اللہ سبحانہ و تعالی سن طرف تمن کن وحی آمد کرن رلے سند ووت معاملہ رب ذوالجلال والاکرام صاحب ونی یمس نبازی سا نماز آسمان کن آس تلن یوان یمس فریاد کرن ول سن فریاد آسمانس کن آس یوان تلن تمس آس نیوان تت اجابت خدر دروازے مذہب کیا چھ یمن نمازن حسد کیا چھ ات حجس فائدہ کیا چھ یمن ماہ رمضان کن پاک روزنس فائدہ یل نس پنن مال ات پیٹھ نظر کرو یتی علی الناس الزمان فرمان مصطفی صلی اللہ علیہ وسلم لکن پیٹھ یہ اخ وقت لا یبال المرء ما اخذ انسان ایسے ہی فکری کران غور و خوضی کران یہ سوچنی تم کیا روٹا تھا سمجھ ما اخذ امن حلال امن حرام یس امس نشن آو یوسا حلال کن یوس حرام امی جائے گرین صرف اس کثرت طالبی مقصد مال گوز بن زیادہ کھت زیادہ گوش الہا گم تکاثر رب کائنات فرماون تھی کرو دین داری توب استغفار رجوع الہ نشن غافل یہ زیادہ مال جمع کرنے کی جذبت ان تعریف ان عمل تکاثر تکاثر چھ ونان اخ اکس مان مان لاگ بوئے کر بوئے سید مقابل دوست کر دوست سید مقابل رشتہ دار کر رشتہ دار سید مقابل ہمسائے کر ہمسائے سید مقابل امس دکان مے گھس آن کمپلیکس امس آخور مے گھس زپور آ کپر یہ فکر کی تقاثر تفاعل اس لفظ یہ مانے ونان ریس آس لجمس مگر یہ فکر کرن بغیر امن حلال امن حرام یہ حلال وتو یمن دام کن اس حرام ذرائع سے مسلمانوں معاملہ چھ یوتہ سہل کی یم سات محشر لگے
تمہِ ساتہٕ آسہِ کمن کمن فِکر اور پرٛٮ۪تھ کٲنٛسہِ آسہِ پَنٕنۍ فِکر. مول موج بٲے یِم گژھن سٲری تَمہِ ساتہٕ مٔشِتھ. اِنسان دَپہِ مے لَگہِ ہا تار یہِ اوس کٲفی. اور اَمہِ ساتہٕ یِن اِبن آدم سٕنٛدۍ قدم رُکاونہٕ ٹھہراونہٕ. زَن آسن یِم چِپکِتھ گٔمٕتۍ محشر کِس مٲدانَس سۭتۍ. لا تزولو قدم عبدی یوم القیامہ. قیامت کہِ دۄہن ہِلن نہٕ بندٕ سٕنٛدۍ قدم زٕ پَنٕنہِ جایہِ پٮ۪ٹھ. حتا یُس علان اربا یوٚتام نہٕ ژورن چیٖزن مُتعلِق أمِس پرٛژھگار آسہِ سوال یی کرنہٕ یہِ جواب دِی پَنٕنہِ عُمرِ مُتعلِق. عُمر کَتھ منٛز کٔرٕن صرف؟ لِہذا یِم شَبہٕ روز نیران چھِ کِچن پالٹِکس گٔلی پالٹِکس وانہٕ پیجن پٮ۪ٹھ بِہُن تہٕ دربار دفترن منٛز بِہُن تہٕ دربار گرن منٛز کُٹھٮ۪ن منٛز بِہُن تہٕ دربار تِمن چیٖزن منٛز یِم نہٕ تُہنٛدِ فٲیدٕ گی یِم نہٕ تُہنٛدِ مطلب گی. اور یِم زندگی ہِنٛدۍ شَبہٕ روز اللہ تعالیٰ سٕنٛدۍ ذِکرِ بغٲر اللہ سبحانہ تعالیٰ سٕنٛدۍ ذِکرِ بغٲر صرف کَرٕنۍ. اکھ دۄہ واتہِ یِمے لمحات بَنن أمِس اِنسانَس خٲطرٕ تَمہِ ساتہٕ باسہِ حسرت بَجاے أسۍ کیٚنٛہہ أسۍ کَرو تَمہِ دۄہَن حسرتُک اِظہار. آز کَرو أسۍ پَنٕنِس پانَس احتِساب اور یِمن چیٖزَن مُتعلِق احتِساب چھُ کَرُن. تَتھ منٛز چھِ ترجیحی بُنیادَن پٮ۪ٹھ مالَس مُتعلِق عُمرِ مُتعلِق اکھ سوال علمَس مُتعلِق اکھ سوال ژےٚ کۭژاہ عمل کٔر تَتھ پٮ۪ٹھ. مگر مالَس مُتعلِق زٕ سوال مالَس مُتعلِق یِن مالدارَس زٕ سوال پرٛژھنہٕ. مِن عین اکتسب ژےٚ کٕمو وَتو یہِ حٲصِل کوٚرُتھ وفیما انفق کمن واتن منٛز کوٚرُتھ خرٕچ. یہِ پانس چھنہٕ حٲصِل کرنُے یوت چھُنہٕ کمان یہِ رٕژِ وَتہِ لاگُن تہِ چھُ کمان. اتھ چھِ اننس تہِ حِساب اتھ چھُ خرچاونس تہِ حِساب. رۄبہِ کاینات سٕنٛدِس دربارس منٛز یہِ اتھ مُتعلِق باز گٔشت کرنہٕ اتھ مُتعلِق یہِ پرٛژھنہٕ. تِکیٛازِ حضرت رسول رحمتو صلی اللہ علیہ وسلم فرمو حضرت کعب بن عجرا رضی اللہ تعالیٰ عنہ یا کعب ابن عجرا انہ لا یرمو لحم نبت من صحت الا کانت النار اولا به. کانٛہہ تہِ انسان یُس پنٕنِس جسمس ماز کھالہِ رِزقہِ حرامُک نار چھِ أمِس اتھ جسمس زیادٕ حقدار جہنم الا کانت النار اولا به. اتھ جسمس چھُ پتہٕ شوٗبن جہنمٕے. معاملہٕ چھُ سنگیٖت معاملہٕ چھُ تیوٗت معموٗلی یوٗتاہ أسۍ سمجھان چھِ.